یہِ لیکھ کٔر نہٕ اَسہِ برداش کِہیٖنۍ تہِ نہٕ، مگر یَتھ مُتعلِق یہِ لیکھ پیٚیہِ، سُہ چھُ أسۍ برداش کٔرِتھ۔ أمۍ کٲفرَن کٔڑ میانہِ بیٚنہِ لیکھ، مےٚ گٔے نہٕ لیکھ برداش، مگر ییٚمہِ موٗجوٗب أمۍ یہِ لیکھ کٔڑ، سُہ چھُ مےٚ برداش۔ اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ خوش آمدید تۄہہِ سارنٕے بیٚیہِ اَکہِ لَٹہِ سٲنِس یَتھ پروگرامَس منٛز۔ یِتھ کٔنۍ زَن تۄہہِ سارنٕے پَتہ چھِ کہِ تازٕ تازَے آو اَکھ ویٖڈیو، شاید چھُ جوٚمہِ پٮ۪ٹھ نفر، وِکرم چھُس ناو، ییٚمۍ زَن سانٮ۪ن کورٮ۪ن مُتعلِقن یا سانہِ نمازِ مُتعلِقن واریاہ کینٛہہ بد کلٲمی ؤنۍ۔ أمِس سۭتۍ کیٛاہ پَزِ کَرُن، تَتھ خٲطرٕ چھِ آواز تُلَن وٲلۍ سٮ۪ٹھاہ۔ البتہ أمۍ کیٛازِ تُج یہِ آواز، أسۍ کَرو تھوڑا اَتھ مُتعلِقن کَتھ۔ گۄڈٕنِچ کَتھ وٕچھو أسۍ، نماز چھِ سون ستوٗن، نماز چھِ سون سکوٗن، نماز چھِ سانہِ دیٖنٕچ تھمب۔ اَتھ مُتعلِقن کٔر أمۍ کَتھ، اَتھ پٮ۪ٹھ چھُ حتماً أمِس جواب رَٹُن، اَتھ منٛز چھُ حتماً أمِس سزا اَمیُک رَٹُن، اَتھ پٮ۪ٹھ چھُ حتماً أمِس اَمیُک عذاب تُلُن۔ البتہ بیٛاکھ اَکھ کَتھ یۄس أمۍ ؤنۍ سانٮ۪ن کورٮ۪ن مُتعلِق، اَکھ مُسلمان کَرِ نہٕ زٕہٕنۍ تہِ برداش کانٛہہ گژھِ میانہِ بیٚنہِ یا میانہِ ماجہِ یا میانہِ کورِ لیکھ کَڑُن۔ البتہ اگر وۄنۍ میٲنۍ بیٚنہِ زورٕ پَنُن پان اَتھ لایق کَرِ، پَتہٕ کَڑِ میانہِ بیٚنہِ کانٛہہ لیکھ، مےٚ گژھِ نہٕ برداش کینٛہہ، مگر کم از کم اَکہِ لَٹہِ چھُ مےٚ یہِ ضروٗری سونٛچُن، أمۍ کیٛاہ کوٚر اَتھ لایق کہِ ہُم کٔڑ یہِ لیکھ۔ گوٚو، اَسہِ چھِ کینٛہہ کَتھٕ واتناونہِ۔ تِم کَتھٕ کیٛاہ چھِ؟ گۄڈٕنِچ کَتھ یہِ کہِ اَسہِ کیٛاہ کوٚر یوٗتاہ کہِ اَکھ کٲفِر چھِ سٲنِس دیٖنَس، تَتھ دیٖنَس پٮ۪ٹھ ییٚمہِ نِش کٲفرو ہمیشہِ ہور، تَتھ دیٖنَس پٮ۪ٹھ چھُ اَکھ کٲفِر کَتھ تُلان۔ کیٛاہ گوٚو یوٗتاہ کہِ یہِ کَتھ ؤژھ؟ تۄہہِ وَنہٕ ہا بہٕ یِتھ کٔنٮ۪تھ کَتھ۔ یۄس سۄ کوٗر درٛاوِ، ییٚلہِ تِمو کوریو جشن کوٚر، ییٚلہِ یِمو کوریو خوشی منٲو، اَمہِ پَتہٕ چھِ پَنٕنۍ یہِ سویٹر یا پَنُن یہِ اَپَر نٮ۪بَر کٔڑِتھ ہواہَس منٛز گِلوان۔ ہواہَس منٛز چھِ یہِ اَپَر گِلوان۔ یِتھ کٔنۍ مےٚ پٔتمِس پروگرامَس منٛز تہِ ووٚن، اِسلام چھُنہٕ اَسہِ اَتھ اِجازت دِوان کِہیٖنۍ۔ گوٚو، یہِ بَنیو وجہ، یہِ بَنیو وجہ، أکِس کٲفرَس مِج کَتھ کہِ سُہ ہیٚکہِ میٲنِس دیٖنَس پٮ۪ٹھ اونٛگٕج تُلِتھ۔ عزیٖزو، یُس یہِ سانہِ کورِ ہُنٛد پردٕ چھُ، یہِ چھُنہٕ سانہِ کورِ ہُنٛدُے یوت پردٕ، یہِ چھُ سانہِ اِسلامُک پردٕ، یہِ چھُ سانہِ خاندانُک پردٕ، یہِ چھُ سانہِ عصمتُک پردٕ، یہِ چھُ سانٮ۪ن اہل بیتن ہُنٛد پردٕ۔ اگر اکھ کوٗر بے پردٕ درٛاوِ، أمۍ سٕنٛدِ بے پردٕ نیرنہٕ سۭتۍ یِہوٚے یٲژَن بے پردٕ نیران، بلکہِ أمۍ سٕنٛدِ نیرنہٕ سۭتۍ چھُ أمۍ سُنٛد خاندان، أمۍ سُنٛد مول موج، أمۍ سُنٛد گرٕ، أمۍ سُنٛد گام، یہاں تک کہ أمۍ سُنٛد اِسلام تہِ بے پردٕ روزان۔ أمۍ اگر کتھ ؤنۍ، أمۍ علیہ لعنہ والعذابن، أمۍ کٲفرن اگر کتھ ؤنۍ، تمیُک عذاب چھُ أمِس پانے تُلُن، تمیُک سزا دِیِو أمِس پانے تُہۍ، تتھ خٲطرٕ کرو أسۍ مُطالبہٕ کہِ أمِس گژھِ سزا میلُن۔ مگر یہِ تہِ چھُنا وٕچھُن کہِ کیازِ ؤنۍ أمۍ یہِ کتھ، اَسہِ کیٛاہ کوٚر اتھ لایق کہِ أمۍ ؤنۍ یہِ کتھ۔ کیٛاہ أکِس مُسلمانس چھُنہ یہِ سونٛچُن کِہیٖنۍ؟ اگر وٕنکیٚس میٲنِس اِسلامس پٮ۪ٹھ کتھ ؤژھ، دوٚیمہِ لٹہِ نہ گژھِ نہٕ یہِ کتھ وۄتھٕنۍ کِہیٖنۍ۔ کیٛاہ أکِس مُسلمانس چھُنہ یہِ سونٛچُن کِہیٖنۍ؟ اگر وٕنکیٚنس میٲنِس اِسلامس أمۍ یِم کتھِ ونہِ، دوٚیمہِ لٹہِ نہ گژھِ نہٕ دوٚیِم نفر یُن۔ وۄنۍ ما چھُ اَسہِ سزا دِمو أمِس تہٕ سزا سۭتی روزن لُکھ پتھ، سزا سۭتی ونن نہٕ لُکھ کِہیٖنۍ۔ کیٛاہ اَسہِ پٮ۪ٹھ چھُنہ حق بنان أسۍ کرو پنُن اِسلام تِتھ کٔنۍ ظٲہِر، یِتھ کٔنۍ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم اَسہِ تام واتنو؟ کیٛاہ اَسہِ پٮ۪ٹھ چھُنہ حق بنان یِتھ کٔنۍ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلمو اَتھ اِسلامس رٲچھ کٔر، اَسہِ پٮ۪ٹھ چھُنہ حق بنان أسۍ کرو اِسلامس رٲچھ؟ اکھ کٲفِر یی، کٲفِر ہا گژھِ ؤتھِتھ علیہ لعنہ والعذاب، تھوٚد ہا گژھِ ؤتھِتھ، روزِ ونان سٲنِس اِسلامس مُتعلِقن، روزِ ونان سٲنِس دیٖنس مُتعلِقن۔ مگر وۄنۍ کِتھ کٔنٮ۪تھ؟ تیٚلہِ ییٚلہِ أمۍ وُچھ، ییٚلہِ أمۍ وُچھ، ییٚلہِ أمۍ سَنٛز کوٚر، گوٚو سانہِ کورِ چھےٚ کران اَتھ لایق، اَدَے ہیٚکہِ بیٚکۍ نفرن اَتھ پٮ۪ٹھ اونٛگُج تُلِتھ۔ اگر نہٕ میٲنۍ بیٚنہِ، میٲنۍ موج، میٲنۍ کوٗر یہِ اَتھ مُتعلِق کرِ ہا کِہیٖنۍ، کَس اوس حق، کَس اوس طاقت، کَس اوس جُرت یُس اَتھ مُتعلِق کینٛہہ وَنہِ ہا؟ گوٚو، کینٛژھا چھِ سٲنۍ تہِ غلطی، کینٛژھا چھِ أسۍ تہِ کران یُس أسۍ نظر انداز چھِ پانہٕ کران، کینٛژھا فرض چھِ اَسہِ پٮ۪ٹھ تہِ سپدان یُس أسۍ نظر انداز کران چھِ۔ کٲفِرا گوٚو ؤتھِتھ سانٮ۪ن ماجن، سانٮ۪ن بیٚنٮ۪ن، سانٮ۪ن کورٮ۪ن لیکھ۔ یہِ لیکھ کٔر نہٕ اَسہِ برداش کِہیٖنۍ تہِ نہٕ، مگر یَتھ مُتعلِق یہِ لیکھ پیٚیہِ، سُہ چھُ أسۍ برداش کٔرِتھ۔ أمۍ کٲفرن کٔڑ میانہِ بیٚنہِ لیٚکھ، مےٚ گٔے نہٕ لیٚکھ برداش، مگر ییٚمہِ موٗجوٗب أمۍ یہِ لیٚکھ کٔڑ، سُہ چھُ مےٚ برداش۔ ہاں؟ کٲفرٕ سٕنٛز لیٚکھ گٔے نہٕ مےٚ برداش کینٛہہ، یُس یہِ خۄداے میانہِ بیٚنہِ، میانہِ کورِ دۄہے لعنت کران چھُ آسان، سُہ چھُم برداش گژھان۔ یہِ کٲفرن اگر لیٚکھ کٔڑ، یہِ چھِ أمِس پانس بٕتھِس یِوان متھنہٕ۔ ملٲیکن ہٕنٛز لعنت، خۄداے سٕنٛز لعنت، سۄ کوٚت گژھِ؟ لہذا فِکِر، تدبر، فِکِر۔ اکھ جوان اگر وٕنکیٚنس یتھ جذبس منٛز آو، یتھ جوشس منٛز آو کہِ یہِ چھُ ونان أمِس دِیِو سزا، أمۍ سٕے جوانس چھُ فرض سپدان، أمۍ سٕے جوانس پٮ۪ٹھ چھُ یہِ واجب۔ یہِ کیازِ چھُنہٕ أمِس بیٚنہِ ونان، أمِس کورِ ونان، أمِس ماجہِ ونان، ژٕ کیازِ چھکھ یِژھ کٲم کران، ییٚمہِ سۭتۍ یہِ کٲفِر میانہِ بیٚنہِ پٮ۪ٹھ نظر تُلان چھُ؟ ژٕ کیازِ چھکھ یِژھ کٲم کران، ییٚمہِ سۭتۍ یہِ کٲفِر میانہِ بیٚنہِ پٮ۪ٹھ، میٲنِس اسلامس پٮ۪ٹھ اونٛگُج تُلان چھُ؟ گوٚو جوان، ژےٚ پٮ۪ٹھ چھُ وٲجِب سپدان۔ یِتھ کٔنٮ۪تھ وٕنکیٚس یہِ خوٗن دوٚدُے یہِ أمِس کٲفرس خلاف گوٚوُکھ، یِتھے کٔنۍ گژھِ تمہِ ساتہٕ تہِ خوٗن دَزُن، ییٚمہِ ساتہٕ میٲنۍ بیٚنہِ نیران چھےٚ اسلامس خلاف۔ لہذا اگر میٲنۍ بیٚنہِ صحیح طریٖقس پٮ۪ٹھ پکہِ ہا، تٔمِس کتہِ اوس طاقت سُہ ونہِ ہا یِژھ غلطی چھےٚ گژھان؟ تٔمِس کتہِ اوس طاقت سُہ ونہِ ہا یہِ چھُ گژھان؟ آ، سُہ رٹہِ ہا بیٚیہِ کانٛہہ ہیٚتھ، سُہ رٹہِ ہا بیٚیہِ کانٛہہ کتھ۔ تمہِ ساتہٕ اوس پتہ اَسہِ تمہِ ساتہٕ کۄس کتھ ٲس دِنۍ اَسہِ۔ البتہ وٕنکیٚس کیٛاہ ونو أسۍ، ییٚمہِ ساتہٕ میٲنۍ بیٚنہِ نیران چھِ یہِ بے پردٕ، میٲنۍ بیٚنہِ یہِ سویٹر اتھس کٮ۪تھ کٔڑِتھ ہوہس منٛز گِلوان چھِ، کیٛاہ ونہِ انسان امہِ ساتہٕ؟ کُس جواب دِیہِ انسان امہِ ساتہٕ؟ أمِس کٲفرس چھِ لعنت کرٕنۍ، سۄ کرو أسۍ۔ أمِس کٲفرس چھِ سزا دیُن، سُہ واتہِ أمِس، چاہے أمِس کانٛہہ دیٖتن یا نہ دیٖتن، أمِس واتہِ سزا۔ یہِ چھُس بہٕ وَنان، أمِس واتہِ سزا۔ البتہ سانٮ۪ن تِمن ماجٮ۪ن، تِمن کورٮ۪ن، تِمن بیٚنٮ۪ن کیٛاہ وَنو، یِمو اَتھ لایق کوٚر؟ لہذا جوان، فِکِر کٔرزِ، أکِس مِنٹَس، أکِس لحظس سوٗنٛچزِ، یُس یہِ جوش، یُس یہِ جذبہٕ، یُس یہِ ولولہٕ اَمہِ ساتہٕ نٮ۪بر درٛاو، ییٚلہِ مےٚ وُچھ اکھ کٲفِر چھِ میانہِ بیٚنہِ، میانہِ کورِ، میانہِ ماجہِ لیٚکہٕ کڑان، یُس یہِ جذبہٕ اَمہِ ساتہٕ نٮ۪بر درٛاو، یہِ جذبہٕ گژھِ ہا تَمہِ وِزٮ۪ن تہِ نٮ۪بر نیرُن، ییٚمہِ وِزٮ۪ن بہٕ وُچھان چھُسن پنٕنہِ بیٚنہِ بے پردٕ، ییٚمہِ وِزٮ۪ن بہٕ وُچھان چھُسن پنٕنہِ بیٚنہِ تِتھ کٔنٮ۪تھ، یِتھ کٔنٮ۪تھ أمِس پٮ۪ٹھ نامحرم لُکھ نظر چھِ تُلان، نامحرم لُکھ، کٲفِر لُکھ اونٛگٕج چھِ تُلان۔ گوٚو گۄڈٕنیُک وظیٖفہٕ یُس اَسہِ پٮ۪ٹھ چھُ، سُہ چھُ یہِ وظیٖفہٕ کہِ أسۍ گژھو اَتھ مُتعلِق کَتھ تُلٕنۍ، أسۍ گژھو اَتھ مُتعلِق کَتھ کَرٕنۍ۔ خیر، انشاءاللہ اُمید کَرو کہِ سٲنۍ جوان تہِ کَرَن اَتھ مُتعلِق تفکر، تدبر، تہٕ أمِس علیہ لعنہ وَل عذابَس پٮ۪ٹھ تہِ گژھِ حتماً اَکھ حکوٗمتی عذاب تہِ نٲزِل، تہٕ انشاءاللہ خداوند تعالیٰ سٕنٛدِ طرفہٕ تہِ گژھٮ۪س حتماً عذاب نٲزِل، انشاءاللہ تعالیٰ۔ باقٕے چھو تۄہہِ پَے، یہِ کٕہٕنٛز چال چھِ، یہِ کیٛاہ مسلہٕ چھِ، یِم کَمہِ وجہ سۭتۍ چھِ یِم کَتھٕ گژھان، یہِ چھےٚ سارنٕے پَتہ۔ اَتھ چھُنہٕ زیادٕ سَننٕچ ضروٗرت، کیٛازِ یہِ چھُ واضح۔ ییٚلہِ کَتھ واضح آسہِ، تَتھ چھُنہٕ زیادٕ پٮ۪وان کٲشرِس منٛز، تَتھ چھُنہٕ زیادٕ چھان دٔسِل لاگنٕچ ضروٗرت آسان کِہیٖنۍ۔ یہِ چھےٚ کَتھ واضح، انشاءاللہ۔ یِمَن چالَن منٛز گژھو أسۍ انشاءاللہ جلدی کامیاب، یِمَن کَتھَن سَنو أسۍ جلدی، یِم کَتھٕ واتناوو أسۍ پنٛنِس قومَس تام جلدی، انشاءاللہ۔ تہٕ ساروی کھۄتہٕ برونٛٹھ جوانَن یِہوٚے دِقت تھاوان پنٛنہِ جایہِ کہِ یہِ جوش گژھِ برقرار ہمیشہِ روزُن، تاکہِ سٲنۍ موج بیٚنہِ کوٗر سمجھِ ہا پنٛنہِ اَمہِ چادرِ، پنٛنہِ اَمہِ پردٕچ اہمیت کیٛاہ چھُ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ خدا حافظ، فی امان اللہ، التماس الدعا۔ لعنت بر اول، لعنت بر ثانی، لعنت بر قنفذ، ملعون جانی، بر ابو سفیان، بر آل مروان، بر زجر و خولی، شمر و ساربان.